ओम नमो नारायणाय। गीता माता की जय। विश्वरूप भगवान की जय। वुनकिन श्रीमद भगवत गीता हुंद 1 अध्याय हुंद 32 श्लोक उच्चारण कर। अत 31 श्लोकस मज पोर कि महात्मा अर्जुनन कोर प्रश्न भगवानस कि ये उग्र रूप छुस बह जानन यसन कि विश्व रूप कुस तो कम खतर ये प्रवृत्त वनकन मे अमिच कहीं पता लगे। और यह 32 बड़ महत्वपूर्ण श्लोक भगवान अत जवाब दिवन अमिस अत मज और मूल कथ अमिस वनन ये सार अमुक सोरे यह जीवन सार। अकिस जीवस चेतावनी यह अकिस जीवस जीवन सार यह। 32 श्लोक कर उच्चारण तो करो। श्री भगवान वाच कालोऽस्मि लोकक्षयकृत प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः रतेऽपि त्वां न भविष्यन्ति सर्वे ये वसतिथा प्रतिनिकेषु योधः। बेही कर उच्चारण। कालोऽस्मि लोकक्षयकृत प्रवृद्धो लोकान् सम्मोहर्तुमिह प्रवृत्तः रतेऽपि त्वां न भविष्यन्ति सर्वे ये वसतिथा प्रतिनिकेषु योधः। लोक क्षया करता गो लोकन हुंद नाश करन वोल प्रवृद्धा गो बड़्योमुत कालो अस्मि महाकाल छुस बह। यह लोकान गो यथ यह समय यमन लोकन खतर समाहर्तुम गो नष्ट करन खतर प्रवृत्ता गो प्रवृत्त छुस बह गुमुत छुस बह आमुत। इसलिए ये प्रतिनिकेषु अवस्थिता योद्धा यम जन प्रतिपक्षी सेनाई मन स्थित यम योद्धा आमत ते सर्वे तोम रते अपि तिम सारी तोहि च बगैर ते न भविष्यन्ति न रोजन तिम चानि युद्ध करन न करन सति गछ तिमन नाश। यम श्लोक अर्थ भगवान वनन अमिस कि बह संपूर्ण लोकन हुंद क्षय करन वोल बड़्योमुत काल वनकन बोड़ गुमुत विश्वरूप मोन। और यथ समयस मज छुस बह हे अर्जुन वनकनसन यमन सारनी लोकन संहार करन खतर वनकन प्रवृत्त गुमुत आमुत स्वरूप धारण को चानिस प्रतिपक्षस मज यम जन योद्धा लुक आमत वनकन लड़ाई युद्ध करने खतर तिम सारी योद्धा चानि युद्ध करने बगैर ते रोजन न तिम कहीं ते। यह यम गीता जी हुंद सार यह यम श्लोक सार यह यम अध्याय हुंद सार।
مول کت بھگوان ونکس ونان بھگوان سند وشور سوروپ وچار کرنس پٹھن سٹھا ولکشن معلوم گژھان کیازِ ارجن سن درشٹی چھن پورٕ تہِ ہیکان کٲم کٔرِتھ یہ سوروپ وچھنہٕ خٲطرٕ حالانکہ ارجنس چھ دِوِ درشٹی ونکس تو اتھ وشو روپس چھ سہ بڑٕ کٹھنتٲیی سان مشکلی سان زانن خٲطرٕ ونان یہ کتھ اور یتنس چھ بھگوان ونان ارجن چھ ونان امس کہ تہند اگر روپ کس چھ یہ بھیبیت گژھتھ تو ارجن سندس پرشنس چھ جواب بھگوان دِوان کالو اسمہِ لوک کھیہِ کرت پرورد وراٹ سوروپ بھگوان چھمس ونان کہ بہ چھس سمپورن لوکن ہند ناش کرن وول بڑ بھینکر روپ سان بڑیومت اکشے کال اکشے کال یمہ کتھن سۭتۍ چھُ بھگوان ارجن سندس تتھ گۄڈنِکِس پرشنس اتر دِوان یتھ منٛز ارجن چھُ أمِس یہِ زانُن یژھان کہ تُہۍ کم چھِو یہِ سوروپ کُس چھُ بھگوان سٕنٛدِ وننُک ابھِپراے چھُ کہ بہٕ چھُس سمپورن زگتُک سرجن پالن تہٕ سمہار کرن وول ساکشات پرمیشور اس لیے یتھ سمیس منٛز چھُکھ ژٕ مےٚ وٕچھان یتھ سمیس منٛز زان ژٕ مےٚ یمن سارنٕے ہُنٛد سمہار کرن وول ساکشات کال گوٚو دۄنوے چھِ أمِس بھگوان چیت کران کہ بہٕ کُس چھُس اکھ پرشن کوٚر أمِس تُہۍ کم چھِو یہِ سوروپ کُس چھُ بہٕ چھُس زانُن یژھان بھگوان چھُ اتر دِوان کہ بہٕ کُس چھُس گۄڈنیتھ چھُ پنُن پرچے دِوان بھگوان پتہٕ چھُ پنُن پرچے دِتھ پنُن کٲم ونان بھگوان کہ میٲنۍ کٲم کیاہ چھِ گۄڈنیتھ چھُ ونان بھگوان کہ بہٕ چھُس سمپورن زگتُک اتپتی کرن وول پالنا کرن وول تہٕ سمہار کرن وول ساکشات پرمیشور سُنٛد سوروپ چھُس بہٕ مگر ونکیٚنس یُس ژٕ مےٚ وٕچھان چھُکھ یتھ اُگر روپس منٛز بہٕ چھُس سٲرسٕے یتھ سمہار کرن وول ساکشات کال ونکیٚن سُے زان ژٕ مےٚ یتھ سمیس منٛز چھُس بہٕ یمن لوٗکن ونکیٚن نشٹ کرنہٕ خٲطرٕ پرورت گوٚمُت امیُک باو کیاہ چھُ امہِ کتھنہٕ سۭتۍ چھُ بھگوان ارجُن سٕنٛدِ ییٚمہِ پرشنُک اتر دِوان جواب دِوان یتھ منٛز ارجنن یہِ ونہِ اوس کہ مےٚ چھنہٕ تُہنٛز پرورتی سمجھِ یِوان ونکیٚنس چھُس نہٕ بہٕ زٲنِتھ ہیٚکان یہِ کِہیٖنۍ پرورتی گوٚو کہ کمہِ خٲطرٕ چھُو تۄہہِ یہِ روٗپ دھارن کوٚرمُت اور امیُکُے چھُ بھگوان سُنٛد وننُک مطلب ابھپراے یِہے کہ یتھ سمیس منٛز چھُس بہٕ ونکیٚن سارے چیشٹھایہِ میانہِ یمن لوٗکن ناش کرنہٕ خٲطرے ونکیٚنس
یہ کت سمجھانے خاطر چھ میں وراٹ روپس اندر سارسی ناش کرنک بھینکر درش یسن تو وچھن چھک یہ چھو میون توے خاطر بھگوان سند یم وچن بوزت لوکان سماہر تم یہ پرورتہ ارجنن ونیو تس کہ کمہ خاطر چھو تہ یہ سوروپ دارن کورمت ات ونان چھس بھگوان جواب یت سمیس مز چھ میں ونکن دونونی سیناین ہند سمہار کرنے خاطر چھس بہ ونکن آمت میں چھ دھرتی ہند بور وال پرتھوی ہند بور وال اور یم زن بیٚیہِ پرتپکشین منز گو ارجنس کن سمبودت کرت چھ ونان یہ وراٹ سوروپ بھگوان ارجنس کہ یم زن چانس پرتپکشی چھ یودا یم چانہ مقابل چھ آمت یدھ کرنے خاطر اپستھت گمت چھ چانہ بغیر تہ روزن نہ تم کہین رتے پتام ن بھوشینتی سروے یہ اوستھتः پرتنیکیشو یودః پرتنیکیشو گو پرتپکشی یم چھ مقابلس مز یم آمت چھ ژٕ مارتک یم ما مت مارتک ژٕ کر تہ یدھ یا مت کر تہ یدھ چانہ بغیر تہ روزن نہ یم کہین یہ سا ژےٚ ہاونہٕ خاطر یہ سوروپ ہاون امہ ونن سۭتۍ چھُ بھگوان یہ باو ونان کہ یم زن گرو چھ تاو چھ چاچے چھ مامے چھ بائی چھ یم آتمی سجن چھ یم ژےٚ برونٹھ کن آمت چھ ونکینسن یدھ کرنے خاطر تیار چھ اور یس ژےٚ منس مز کایرتائی ہند باو اوسُے آمت کار پنہ دوشو دویمہ ادھیاے ہند 7 شلوک اس زن کایرتائی ہند باو آو تمس تمہ ساتن کہ نہ کار پنہ دوشو پہت سباوا پرچھامی تام دھرم سممود چیتا یت شروع سیات نشچتم بروہی تت میں ششستہم شادی مام تام پرپنم یہ ونیو ارجنن تمہ سات بھگوانس دویمہ ادھیاے مز 7 شلوک کہ مے آو کار پنہ دوش کایرتائی ہند دوش بچھسو تہ ونکینسن گرو روپس من سویکار کرن مے کریو مارگ درشن تتی پہ چلے یہ بھگوت گیتا پور امس سمجھانے خاطر اور اس ژےٚ بھگوان چھس ونان اس ژےٚ کایرتائی ہند باو اوسُے آمت ییٚمہِ کِنۍ ژٕ یدھ نہ کرنے خاطر تیار گٔیو یہ اوس نہٕ ٹھیک کینٛہہ کیازِ کہ اگر ژٕ یدھ کرتھ یمن مارہک تہ نہٕ کینٛہہ یم توتہِ بچہن نہٕ یم کینٛہہ کیازِ یہند مرن چھُ نشچت گو اتنس یہ پریرنا میلن اس کہ بھگوان چھ ونان کہ یہ نشچت سمے گنڈت جاتس ہی درو مرتیو دروم جنم مرتس
یُس ییٚمہِ ساتہٕ زاو تٔمِس چھُ لیٖکھِتھ کہِ کمہِ ساتہٕ چھُے ژےٚ نیرُن تہِ پشچاتاپ کمیُک چھُ دُکھ کمیُک چھُ دُکھ گٔیو تیٚلہِ کہِ اگر سارنٕے ییٚتہِ پتہٕ روزُن باقین آسہِ یہِ چھُ نِشچِت سمجھ گٔنڈِتھ کٔرِتھ فِکس کٔرِتھ ارجُنس ونان بھگوان کہِ ژٕ ییٚمہِ خٲطرٕ پریشان گٔیو کہِ بہٕ مارکھ یہِ میانہِ سۭتۍ مرن یِم پتہٕ کیٛاہ بنہِ چانہِ مارنہٕ بغٲر تہِ اگر نہٕ ژٕ مارہکھ توتہِ روزہن نہٕ یِم زندٕ کینٛہہ یِمن چھُ نِشچِت مرتیو اور ہے ارجُن ییٚمہِ ساتہٕ بہٕ سویم پانہٕ ناش کرنہٕ خٲطرٕ پرورت چھُس وٕنکٮ۪ن گوٚمُت تیار چھُس بہٕ وٕنکٮ۪ن اتھ منٛز اور تمہِ ساتہٕ چھُنہٕ کانٛہہ دوٚیِم وۄپاے تہِ ییٚمہِ سۭتۍ یِہٕنٛز رکشا وٕنکٮ۪ن گژھِ اس لیے پزی نہٕ ژےٚ پننہِ کرتویہ دھرمہٕ نِش ہٹُن کینٛہہ پننہِ یُدٕ نِش دوٗر گژھُن کینٛہہ چانہِ خٲطرٕ چھِ میانہِ آجایہِ مُطٲبِق یُدس منٛز پرورت گژھنُے چون ہِت تہِ مولٕچ کتھ چھُ بھگوان ارجُنس ونان وٕنکٮ۪نس نشور سنسارس منٛز نشور چیٖزن ہُنٛد شوق کرُن کیٛاہ چھُ مطلب شاشوت چھُنہٕ مرنٕے شاشوتس سۭتۍ چھُنہٕ کِہیٖنۍ گژھان امر چھُ آتما شریٖر چھُ وِناشکٲری رتےپि تومنا بھوشینتی سروے یہ اوستھتا پرتینیکیشو یودا ژےٚ ونیوتھ مےٚ گۄڈٕ کہِ بہٕ نسا کرٕ یُد کینٛہہ نہ یوت سے بہٕ کرٕ نہٕ یُد کینٛہہ اور ہے ارجُن چانہِ یُد کرنہٕ بغٲر کیٛاہ یِم مرنٕے نہ تیٚلہِ کارن چھُ کہِ سارنٕے ہُنٛد سمہار کرنہٕ خٲطرٕ یُس بہٕ پرورت چھُس گوٚمُت یِہوے ہووُے ژےٚ مےٚ وٕنکٮ۪ن توے وِراٹ سوروٗپس منٛز ژےٚ وٕچھُتھ تہِ سُہ ژےٚ وٕچھُتھ یہِ تہِ کہِ پننہِ پکشٕچ تہِ وِپکشٕچ تہِ دۄنوے سینایہِ چھِ یتھ بھینکر میٲنِس مۄکھس منٛز وٕنکٮ۪ن پروشٹ گژھان تہٕ لیٖن گژھان تہٕ نشٹ گژھان اس لیے پننہِ پکشہِ کٮ۪ن یودا گنن ارجُن سٕنٛدۍ دٔسۍ دٔسۍ مارٕ گژھُن چھُنہٕ سمبھو اتیو اس لیے اگر نہٕ چون مرتیو گژھِ توتہِ مرن نہٕ اس لیے چھُ بھگوان ییٚتنسن کیول کورو پکش سٕنٛدٮ۪ن ویرن ہٕنٛدٮ۪ن وشین منٛز ونان یِم تہِ دُشت آسن یِم تہِ دُراچارس ساتھ دِن یِم تہِ غلط چیٖزس ساتھ دِن تِم چھِ یِتھے کٔنۍ بھگوان سٕنٛدِس کال مۄکھس منٛز پروشٹ گژھان
زور دِوان بھگوان پرتِپکشی کٮ۪ن یِمن زن ارجُنس مُقابلہٕ یُدھ کرنہٕ خٲطرٕ آیہِ وٕنکٮ۪ن کیازِ یہِ اوس انیایُک یُدھ یُس تِم کورو کران ٲسۍ دھرمس تہٕ ادھرمس درمیان نیاس تہٕ انیاس درمیان اور بھگوان دوٚپنس یِم چھِ انیاس ساتھ دِنہٕ خٲطرٕ آمٕتۍ یِم چھِ ادھرمس ساتھ دِنہٕ خٲطرٕ آمٕتۍ یِم وٕچھِتھ ژےٚ سٲری میٲنِس کالہٕ مۄکھس منٛز پروشٹ گژھان چانہِ مرنہٕ بغٲر تہِ مرن یِم سٲری اس لیے چھُنہٕ کُنہِ جایہِ تہِ کُنہِ ساتہٕ تہِ غلط چیٖزس ساتھ امہِ علاوٕ چھُ ارجُنس اُتساہت کرنہٕ خٲطرٕ بھگوان سٕنٛدِ ذٔریعہٕ یہِ ونُن یُکتہِ سنگت بھگوان چھُ مانو یہِ سمجھاوان تس کہِ شتر پکشٕکۍ یِم تہِ یودا چھِ تِم چھِ سٲری اکہِ طرفہٕ مृتیُہس پراپت گٔمٕتۍ لہذا ژےٚ پیٚیی نہٕ تِمن مارنس منٛز کانٛہہ پرِشرم کرُن کِہینۍ تہِ کیازِ تِم چھِ میٲنِس مۄکھس منٛز پروشٹ گٔمٕتۍ کالہٕ کِس مۄکھس منٛز پروشٹ گٔمٕتۍ ژٕ چھُکھ خٲلی نِمت ژٕ چھُکھ ہیتو خٲلی کرن وول چھُس بہٕ پانے سورُے اور اتنس چھ یہ شنکھا کہ بھگوان چھ ارجُنسن یہ ونان کہ پرتِپکشٕکۍ یودا لُکھ یم زن چھ چانہِ یُدھ کرنہٕ بغٲر تہِ روزن نہٕ تِم کینٛہہ مگر اتھ یُدھس منٛز چھِ پرتِپکشٕکۍ اشوتھاما آدی یودا تِم سُہ کِتھ کٔنۍ بچو تیٚلہِ امیُک سمادھان چھُ یِتھ کٔنۍ ییٚتٮ۪تھ ووٚن بھگوانن تِمنٕے یوداہن خٲطرٕ مرنٕچ کتھ یِمن ارجُن مٲرِتھ ہیٚکہِ ہے یُس زن تٔمِس سامرتھ ٲس یا ارجُن یِمن برونٛٹھ کُن مارِ ہے بھگوان سٕنٛدِ وننُک تاتپریا چھُ کہِ یِم یودا ژٕ مٲرِتھ ہیٚککھ تِمن سٲری یودا چانہِ بغٲر تہِ گژھن تِم مृتیُہس پراپت یا بُتھِ یِمن ژٕ مارہکھ تِم ہسا چھِ میانہِ دٔسۍ برونٹھٕے مृتیُہس پراپت گٔمٕتۍ لہذا ژٕ مہٕ کر شوق امہِ خٲطرٕ کِہینۍ زیٖو چھُ خٲلی نِمت اکھ أمۍ سُنٛد استِتو چھُنہٕ سوتنتر کِہینۍ کرن وول چھُ پرماتما ناراین چھُ سورُے ییٚمہِ سٕنٛدِ سہارٕ یہِ سنسار ٹِکِتھ چھُ ییٚمہِ سٕنٛدِ سۭتۍ یہِ دھرتی ٹِکِتھ چھِ ییٚمہِ سٕنٛدِ سۭتۍ آکاش پاتال چھُ وایو چھُ اگنی چھِ پنچ تتو چھِ اور تٔمۍ سٕنٛدی شکتی سۭتی چھُ یہِ سورُے سنسار پکان ییٚمہِ ساتہٕ یہِ زیٖو یہِ تتو روٗپ سان تس زانان چھُ تمہِ ساتہٕ چھِ تٔمِس پتہٕ پتہ لگان کہِ نہ بہٕ چھُس نہٕ کِہینۍ بہٕ چھُس خٲلی نِمت اکھ یہِ دیُت بھگوانن جواب ارجُن سٕنٛدِس اتھ پرٛشنس یتھ منٛز تٔمۍ یہِ ووٚنُس کہِ مےٚ ؤنِو یہِ سوروٗپ کیاہ چھُ اصلی تہٕ یہِ کمہِ خٲطرٕ چھُ پرورت گوٚمُت امِچ کمہِ خٲطرٕ آیہِ تٔتھۍ ووٚنُس بھگوانن کہِ مےٚ چھُ وٕنکیٚنس یہِ سورُے ناش کرُن یژھان اور یِہے چھُ بھگوان پرٛٮ۪تھ وقتہٕ کال روٗپی مۄکھس منٛز چھِ پرویش گژھُن پرٛٮ۪تھ کٲنٛسہِ یہِ چھُ منڈراوان پرٛٮ۪تھ کٲنٛسہِ سٕنٛدِس کلس پٮ۪ٹھ پرٛٮ۪تھ وقتہٕ
اور اتنس ساودھان روزن کہ نہ کال چھن کھانا بھروسہ تی کمہ سات کر گراس تو تمہ برونٹھے کرو اس تس بھگوانس گھو شرم. یہ 32 شلوک کرشنم وندے جگت گرو.